گژھُن مسلہٕ۔ کینسر بیماری میں مبتلا ہونے کے بعد پانچ بیٹیوں کا باپ اس وقت یہاں پر پریشان ہو گیا ہے۔ آپ کو بتانا چاہیں گے، میں اس وقت ہندی کپوارہ میں موجود ہوں، جہاں پر ایک شخص محمد جمال صاحب، جو کہ کینسر کی بیماری میں مبتلا ہو گئے ہیں اور اب ان کے پاس کچھ نہیں بچا ہے۔ اب ان کو اللہ کے بعد آپ کا سہارا ہے۔ دوستو، ہمیں ان کی جان بچانی ہے، کیونکہ ان کے پاس اس وقت کوئی سہارا نہیں ہے۔ میں انہی سے بات چیت کرنا چاہوں گا، کب سے یہ بیمار ہے اور کس طریقے سے اب یہ فائنینشل کرنچ سے پریشان ہو گئے ہیں۔ ان کے پاس اس وقت علاج کرنے کے لیے پیسے نہیں ہیں۔ یہ میں میڈیکل رپورٹ سرٹیفکیٹ آپ کو کچھ دیر میں دکھاؤں گا۔ پہلے میں ان سے بات چیت کروں گا۔ تُہۍ ؤنِو حض مےٚ ناو پَنُن تہٕ کیٛاہ دٔلیٖل؟ مےٚ چھُ ناو ہیمالا بیگم۔ اچھا، کیٛاہ دٔلیٖل چھِ أمِس؟ چھِ أمِس کینسر بٮ۪مٲرۍ، أمِس حض گوٚو 1.5 ؤری۔ اچھا۔ اَسہِ نہ چھُنہٕ کانٛہہ سہارَے۔ ٹھیٖک۔ زٔمیٖن کنال جوڑا ٲسۍ تِم کٕنۍ، وۄنۍ چھُنہٕ کانٛہہ سہارَے، وۄنۍ کیٛاہ کَرو؟ ٹھیٖک۔ وۄنۍ گوٚژھ مدد گژھُن اَسہِ گۄڈٕ عیالَس۔ مےٚ ؤنِو، کوٗتاہ ٹایم گوٚو أمِس بٮ۪مار؟ أمِس حض گوٚو 1.5 ؤری بٮ۪مار۔ ٹھیٖک۔ یہاں دکھائیے۔ أمِس حض چھِ یہِ کینسر بٮ۪مٲرۍ، أمِس حض گوٚژھ اَسہِ کینٛہہ مدد بَنُن۔ اَسہِ نہ حض چھُنہٕ کانٛہہ سہارَے، زٔمیٖن کنال زٕ ترٛےٚ ٲسۍ تِم کٕنۍ، وۄنۍ چھُنہٕ کانٛہہ سہارَے۔ وۄنۍ کٔرِن مدد عوامَس، چھَس بہٕ اپیٖل کران، اَسہِ کٔرِن مدد۔ تۄہہِ کٔژ کورِ چھِو؟ اَسہِ حض چھِ پانٛژھ کورِ۔ اچھا، تۄہہِ چھُو عیال بوٚڑُے پَہَن؟ اہن حض، اَسہِ حض چھُ بوٚڑُے عیال، اَدٕ کیٛاہ چھُ؟ ٹھیٖک، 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 ٹھیٖک۔ لٔڑکہٕ چھِ زٕ تہٕ اَکھ چھُ گوٚنٛگَے تہٕ اَکھ چھُ أمۍ سٕے سۭتۍ لَگان، سُہ اوس میٹرِکَس پَران۔ ٹھیٖک، ٹھیٖک۔ سُہ چھُ یِتھَے پٲٹھۍ۔ سُہ کوٚت گوٚو سُہ بیٛاکھ لٔڑکہٕ؟ اچھا۔ ٹھیٖک، ٹھیٖک۔ آ، ؤنِو، وَن سا ژٕ مےٚ کیٛاہ دٔلیٖل چھِ؟ مےٚ حض چھُ مٲلِس بٔڈَن کینسر، أمِس حض گوٚو 1.5 ؤری اَتھ سۭتۍ۔ بہٕ حض چھُس پانہٕ پَران، مےٚ چھُنہٕ زینان وینان حض اوس اَسہِ یِہوٚے۔ ٹھیٖک۔ کہِ وۄنۍ چھِنہٕ زٔمیٖنَس زٕ ترٛےٚ کنال حض ٲسۍ، تِم حض کٕنۍ اَسہِ۔ ٹھیٖک۔ کہِ بہٕ حض چھُس وَنان عوامَس کہِ اَسہِ کٔرِو مدد، تھوڑا بہت مدد گژھِ اَسہِ گژھٕنۍ اَتھ منٛز، کہِ أسۍ ہٮ۪کو مٲلِس پنٛنِس علاج کٔرِتھ۔ کیٛازِ مےٚ حض چھِ بیٚنہِ پانٛژھ، ترٛےٚ حض چھِ یِم واجمَژٕ نَکھٕ، زٕ چھِ مےٚ نَکھٕ والنہِ۔ والٕنۍ۔ کہِ بہٕ چھُس وَنان عوامَس کہِ مہربٲنی کٔرِتھ کٔرِو مےٚ مدد۔ مول حض اوس سُہ، یُس زینان شینان اوس ہُہ یہِ، تٔمۍ سٕے پٮ۪ٹھ حض اوس سورُے۔ مطلب، کران اوس مولٕے، گرٕ اوس چلاوان مولٕے۔ سورُے گرٕ حض اوس چلاوان مولٕے۔ وۄنۍ حض چھُ مےٚ گرٕ تہِ پَکناوُن پٮ۪وان، مول تہِ پٮ۪وان پَکناوُن وٕنکیٚنَس۔ بہٕ حض چھُس عوامَس کران مہربٲنی کٔرِتھ۔ علاج خٲطرٕ چھُنہ تۄہہِ وٕنکیٚنَس؟ وٕنکیٚنَس حض چھُنہٕ علاج خٲطرٕ کِہیٖنۍ پونٛسَے۔ زٔمیٖن زٕ کنال حض ٲسۍ، تِم حض، زٔمیٖن زٕ ترٛےٚ کنال ٲسۍ، تِم حض کٕنۍ اَسہِ۔ ٹھیٖک۔ وۄنۍ چھُنہٕ پونٛسہٕ شونٛسہٕ اَسہِ کِہیٖنۍ۔ یہِ بیڈ حض چھُ یِتھَے کٔنۍ، بیڈ شیڈ حض چھُ دیُتمُت، سُہ چھُ یِتھَے کٔنۍ۔ سُہ حض گوٚو آز ؤری ترٛےٚ گٔے بیڈ ژور ؤری دِتھ، تہٕ سُہ تہِ چھُ یِتھَے کٔنۍ۔ وۄنۍ حض بہٕ عوامَس وَنان، مہربٲنی کٔرِتھ کٔرِو مدد اَسہِ، کہِ اَسہِ تہِ واتہِ تھوڑا سہوٗلیت ہِش۔ ٹھیٖک، ٹھیٖک، ٹھیٖک۔ کوٗتاہ پونٛسہٕ چھُ تقریٖباً لگان أمِس؟ أمِس حض چھِ رٮ۪تَس لگان رۄپیہِ 5 لَچھ، چھِ أمِس رٮ۪تَس لگان۔ أکِس رٮ۪تَس 5 لَچھ؟ 5 لَچھ رۄپیہِ لگان أمِس۔ أمِس حض چھِ سٮ۪ل گژھان کَم، خوٗن حض چھُ، دوا حض چھُ گژھان واریاہ درٛوٚگ، ہاے ڈوز حض چھُ پٮ۪وان أمِس دیُن۔ تَمہِ خٲطرٕ حض چھُس بہٕ عوامَس کران، مہربٲنی کٔرِتھ کٔرِو اَسہِ مدد۔ ٹھیٖک، ٹھیٖک۔ میں بتانا چاہوں گا، یہ محمد جمال لون صاحب ہیں، اس کی عمر تقریباً 60 سال ہے اور یہ کپوارہ کے ہندی ایریا میں رہتے ہیں۔ میں تھوڑا سا میڈیکل سرٹیفکیٹ آپ کو زوم ان کر کے دکھانے کی کوشش کروں گا۔ یہ وہ میڈیکل سرٹیفکیٹ ہے جو ہیلتھ ڈپارٹمنٹ کی طرف سے ان کو ملی ہے، جس میں سے کلیئر کٹ یہ مینشن کیا گیا ہے اور آپ یہاں پر دیکھ بھی سکتے ہو، اس میں کہا گیا ہے کہ اس کو کتنا پیسہ چاہیے اور ساتھ ساتھ میں یہ بھی اس میں مینشن کیا گیا ہے کہ جو آیوشمان کارڈ ہے، آیوشمان کارڈ کے ذریعے سے بھی ان کو تھوڑی سی راحت ملی ہے، مگر اس کی جو لمٹ ہے وہ بھی ختم ہو چکی ہے۔ دوستو، میں یہاں پر آپ کو ایک اور پروف دکھانا چاہوں گا۔ یہ مرکزی جامع مسجد شریف ہندی ہیرپورہ کی ہے، جہاں پر آپ دیکھ سکتے ہو پورے طریقے سے جو مسجد کمیٹی ہے، انہوں نے بھی اس کی تصدیق کی ہے اور کہا ہے کہ یہ برابر مستحق ہے اور اس کو اس وقت مدد کی اشد ضرورت ہے۔ تو آپ مجھے بتائیے، آپ PRI ہیں یہاں پر، آپ ان کو جانتے ہیں؟ ہاں سر۔ تُہۍ چھِو پٔزی زانان؟ اہن حض، آ، یہِ حض چھُ ییٚمہِ گامُک روزن وول۔ اہن حض۔ بہٕ چھُس سرپنچ ییٚمہِ حلقُک۔ اہن حض۔ ییٚمِس گوٚو یَتھ مُلحق بٮ۪مارِ منٛز آز کم از کم 1.5 ؤری۔ اہن حض۔ أمِس چھِ کینسر بٮ۪مٲرۍ۔ اہن حض۔ أمِس چھِ بٕلڈ کینسر تہِ، بیٚیہِ چھِ أمِس یُس مطلب أمِس ہُہ چھُ بون میروُک تَمیُک کینسر تہِ۔ تہٕ أمِس گوٚو 1.5 ؤری، أمِس ٲسۍ زٔمیٖن کنال اکھ زٕ، تِم کٕنۍ أمۍ۔ وۄنۍ چھُنہٕ أمِس نِش سہارا کِہیٖنۍ۔ وۄنۍ کَرِ ہے یہِ علاج، أمِس نِش چھُنہٕ پونٛسَے کانٛہہ۔ ٹھیٖک، ٹھیٖک۔ لہذا چھِ أسۍ تہِ کران گُزٲرِش عوامَس، اگر کٲنٛسہِ نِش کینٛہہ پَنُن صدقات، زکات، خٲرات آسہِ، بہتر چھُ أمۍ سٕنٛدِس اکاونٹَس منٛز کینٛہہ ترٛاوُن، مدد کَرُن، تاکہِ أمِس گژھِ علاج۔ ٹھیٖک، ٹھیٖک۔ أمِس چھُ کورِ عیالَے، بیٚیہِ چھُنہٕ کینٛہہ، بیٚیہِ چھُ لٔڑکہٕ اَکھ أمِس، بیٛاکھ چھُ أمِس گوٚنٛگَے، سُہ چھُنہٕ ہوشَس حواسَس منٛز کِہیٖنۍ۔ اَکھ لٔڑکہٕ چھُ أمِس، یہِ تہِ چھُ لۄکٹُے وٕنہِ نابالغٕے تہٕ یہِ چھُ لَگان أمۍ سٕے سۭتۍ۔ بیٚیہِ چھُنہٕ أمِس نِش سہارا وٕنکیٚنَس کِہیٖنۍ۔ ٹھیٖک، ٹھیٖک۔ بَس سہارا چھُ خۄداے سُنٛد، باقٕے چھُنہٕ أمِس نِش سہارا کِہیٖنۍ۔ تھوڑا ہیلپ ویلپ گوٚو اَمہِ برٛونٛہہ کینٛہہ کِنہٕ؟ تھوڑا حض، اگر ییٚتہِ ہمسایہِ دٲری منٛز کٲنٛسہِ کینٛہہ کوٚر دٔچھِنۍ کھووُر مدد تہٕ باقٕے گوٚو نہٕ ہیلپ ویلپ گوٚو نہٕ وٕنہِ کانٛہہ۔ نیٚبرٕ، آ، بَس یِہوٚے۔ ہمساے کیٛاہ کَرَن؟ یِم چھِ ہمساے تہِ غریٖبٕے، یِم کیٛاہ کَرَن؟ کٲنٛسہِ نِش اوس رۄپیہِ 1000، 500، 400، تِم ہیٚکہِ مدد کٔرِتھ، تَمہِ علاوٕ کیٛاہ کَرٕہَنَس تِم؟ ٹھیٖک۔ وٕنکیٚنَس گٔے یِم مجبوٗر، اَمہِ موٗجوٗب جناب عٲلی، یہِ چھُ زبردست۔ سوشل میٖڈیاہَس پٮ۪ٹھ۔ سوشل میٖڈیاہَس پٮ۪ٹھ۔ آ، یہِ چھُ صُبحٲے نیُن شہر۔ أمِس چھُ ڈاکٹرو تہِ دیُتمُت لیکھِتھ جناب عٲلی، صورہ میڈیکل اِنسٹِٹیوٗٹ پٮ۪ٹھ حظ۔ اَہَن حظ، اَہَن حظ، یہِ چھِ۔ آ، أمِس حظ چھِ ییٚکیٛاہ رٮ۪تَس 4,90,000 ہاوان تِم رٮ۪تَس خرچہٕ۔ 4 لَچھ رۄپیہِ، 4,90,000۔ آ، بِلکُل سر، ییٚکیٛاہ چھِ ہاوان تِم۔ نہ، یہِ وٕچھ مےٚ، میڈیکل سرٹِفِکیٹ وٕچھ مےٚ۔ أمِس 4,90,000 رۄپیہِ ہاوان خرچہٕ۔ اَہَن حظ۔ وۄنۍ چھُس بہٕ گُزٲرِش کران عوامَس کہِ اگر أمۍ سٕنٛدِس حقَس منٛز کَرَن تھوڑا ہیٚلٕپ کَرنَس، أمِس گژھِ تھوڑا واتہِ مدد، گژھِ رِلیٖف واتہِ أمِس، یہِ گژھِ تھوڑا۔ خۄدایا اگر بچایس تہٕ جانٕے چھِ۔ بالکل، بالکل۔ ہاں، بس۔ کہتے ہیں کہ اگر کسی نے دنیا میں کسی ایک انسان کی جان بچائی تو اس نے پورے عالم انسانیت کی جان بچائی۔ دوستو، جتنے بھی لوگ ہمارے ساتھ اس وقت جڑے ہیں، آپ اس ویڈیو کو زیادہ سے زیادہ لوگوں تک پہنچانے کی کوشش کریں، اور جو ہم نے کیپشنز میں ان کے اکاؤنٹ ڈیٹیل دیا ہے، ان کا جو اکاؤنٹ نمبر ہے وہ ہم نے آلریڈی کیپشنز میں مینشن کیا ہوا ہے۔ آپ وہاں پر جا کر اس کے ذریعے سے ان تک ڈائریکٹلی اپنی مدد پہنچا سکتے ہیں، کیونکہ یہ بہت ہی زیادہ حقدار ہیں، بہت ہی زیادہ جینوئن کیس ہے، اور ہم بھی یہاں پر اس کیس کی تصدیق کرتے ہیں۔ یہ ڈاکومنٹس کے تھرو ہم اس محمد جمال کا کیس جو ہے وہ ویریفائی کرتے ہیں، کیونکہ ہم اس طریقے سے کیسز نہیں اٹھاتے ہیں جس طریقے سے ہمارے پاس بہت سارے کیسز آتے ہیں۔ پہلے ہم اچھے طریقے سے ویریفائی کرتے ہیں، مسجد کمیٹی کا رپورٹ لیتے ہیں، اور اس کے بعد میں جو لوکل PRIs ہیں ان سے بھی پوچھتے ہیں کہ کیا واقعی میں یہ مدد کا حقدار ہے، یہ مدد کے لائق ہے۔ تو یہاں پر یہ بہت سارے ایسے ڈاکومنٹس ہیں جو یہ دکھاتے ہیں کہ اس کو بہت زیادہ اشد ضرورت ہے اس وقت مدد کی۔ تو آپ سارے دوستوں سے گزارش رہے گی، جتنا آپ سے ہو سکے گا کم سے کم اس پیشنٹ کی مدد ضرور کریں۔ تھوڑا سا آپ دکھائیے، یہ محمد جمال اس کا نام ہے اور اس کا تعلق کپوارہ کے ہندی ایریا سے ہے، اور اس وقت ہم بھی بہت ہی زیادہ مجبور ہو گئے اس کا کیس اٹھانے کے لیے، کیونکہ کہتے ہیں نا، اگر ہم کسی ایک انسان کی یہاں پر مدد کریں گے تو کل جا کر آخرت میں اس کا جزا ہمیں مل جائے گا۔ محمد جمال لون، اس کی عمر تقریباً 63 سال ہی ہے، اور محمد سلطان لون اس کے والد صاحب کا نام ہے۔ یہ بلڈ کینسر کا اس وقت شکار ہوئے ہیں۔ تقریباً 4 لاکھ سے زیادہ ان کو خرچہ لگ رہا ہے ایک مہینے میں، ایک مہینے کا خرچہ 4 لاکھ سے زیادہ ہے۔ اور PMJAY کے ذریعے سے جو آیوشمان کارڈ ہے، اس کا بھی انہوں نے آلریڈی استعمال کیا ہوا ہے، اس کی لمٹ بھی ختم ہو چکے ہیں۔ تو اس وقت ان کو مدد کی اشد ضرورت ہے۔ تو میں جتنے بھی لوگ ہمارے ساتھ اس وقت جوائن کیے ہوئے ہیں، آپ سے یہی درخواست رہے گی، جتنا آپ سے ہو سکے گا، جو ہم نے کیپشنز میں آلریڈی نمبر دیا ہوا ہے، آپ اس کے ذریعے سے ان تک اپنی مدد پہنچا سکتے ہیں۔ تو باقی نیوز اپڈیٹس کے لیے آپ بنے رہیں ہمارے ساتھ۔